اسلام علیکم بچو، آز چھُ ڈیٹ 7/6/2021، یہِ چھُ لیسن نمبر 7، کلاس فٔسٹُک چھُ یہِ میری میتھ لیسن نمبر 7 چھُ، یُس ٹاپِک چھُ یتھ چھُ ناو میجرمینٹ، تہٕ اتھ یِم سب ٹاپِک چھِ لانگر تہٕ شارٹر. لانگر گوٚو زیوٗٹھ، شارٹر گوٚو ژھوٚٹ، یعنی یتھ منٛز چھُ وٕچھُن اسہِ زیوٗٹھ کُس چھُ تہٕ ژھوٚٹ کُس چھُ، شارٹ کُس چھُ. ییٚتہِ وٕچھو یہِ چھُ شارٹر، یہِ چھُ لانگر، یہِ چھُ شارٹر، یہِ چھُ لانگر. ییٚتہِ چھُ دیُن اسہِ ٹِک تہٕ لانگر، لانگر چھُ دیُن ٹِک، مطلب گوٚو یہِ چھُ لانگر یا دِمو ٹِک. یِتھَے کَنۍ یہِ چھُ شارٹر، یہِ چھُ لانگر، ییٚتہِ کُس چھُ شارٹر، ییٚتہِ کُس چھُ لانگر، ییٚتہِ چھُ لانگر. یہِ لانگر گوٚو زیوٗٹھ، شارٹر گوٚو ژھوٚٹ. یِتھَے کَنۍ وٕچھو یہِ ییٚتہِ چھُ کَرُن شارٹر سٹِک، شارٹر کُس چھُ ییٚتہِ؟ شاباش، شارٹر چھُ یہِ ٹِک دِ لانگر، یہِ چھُ ییٚمُک، کیٛاہ چھُ ییٚمُک ٹِک دِ لانگر. ییٚتہِ دِمو لانگر سٹِک، یہِ چھُ لانگر، سوری یہِ گوٚو کرٛاس، یا دِمو ٹِک، یہِ چھُ لانگر. یِتھَے کٔنۍ چھِ ییٚتہِ یُس یہِ چھُ زیوٗٹھ، یہِ چھُ ژھوٚٹ، یا دِمو ٹِک. ییٚتہِ چھِ لۄکٹِس دیُن ژھِک شارٹرس، شارٹر چھُ یا دِمو ٹِک، شارٹر چھُ یا دِمو ٹِک. یوٗتٕے چھُ یہِ سِمپٕل، یُس لانگر شارٹر گوٚو. یِتھُے تۄہہِ چھِ تھاوٕنۍ اکھ ہَتھ یاد، لانگر گوٚو زیوٗٹھ، شارٹر گوٚو ژھوٚٹ. یُس ژھوٚٹ چھُ تَتھ دیُن ییٚمہِ جایہِ ٹِک، زیوٗٹھ چھُ تَتھ دیُن ییٚمہِ جایہِ ٹِک. یہِ چھُنہٕ کینٛہہ، یہِ چھُ کرٛاس ہٮ۪تھ. شاباش. یِتھَے کٔنۍ چھُ پَتہٕ یِوان لانٛگٮ۪سٹ تہٕ شاٹٮ۪سٹ. لانٛگٮ۪سٹ گوٚو زیوٗٹھ، واریاہ زیوٗٹھ، شاٹٮ۪سٹ گوٚو واریاہ ژھوٚٹ، واریاہ ژھوٚٹ. لانٛگٮ۪سٹ چھُ واریاہ زیوٗٹھ، شاٹٮ۪سٹ چھُ واریاہ ژھوٚٹ. ییٚتہِ کُس چھُ لانٛگٮ۪سٹ؟ واریاہ زیوٗٹھ، واریاہ زیوٗٹھ چھُ یہِ. یہِ تہِ چھُ زیوٗٹھ مگر یہِ چھُنہٕ تیوٗت زیوٗٹھ کینٛہہ، یہِ چھُ ییٚمہِ نِش زیوٗٹھ، یہِ چھُ اَمہِ کھۄتہٕ ساروی منٛز زیادٕ زیوٗٹھ. ییٚتہِ چھُ دیُن شاٹٮ۪سٹِک، ساروی منٛز زیادٕ شاٹٮ۪سٹ کُس چھُ، شاٹٮ۪سٹ کُس چھُ ییٚتہِ؟ شاباش. نہ یِمن چھِ دۄنوٕنۍ دیُن لانگٮ۪سٹ. ییٚتہِ کُس چھُ بیٚیہِ لانگٮ۪سٹ؟ ییٚتہِ چھُ لانگٮ۪سٹ یہِ. ییٚتہِ چھُ دیُن شاٹٮ۪سٹِک، شاٹٮ۪سٹ چھُ ییٚتہِ یہِ. شاباش. یہِ اوس لانگٮ۪سٹ شاٹٮ۪سٹ. یِتھَے کٔنۍ گوٚو ٹالر تہٕ شارٹر. اگر تُہۍ یوکُن وٕچھِو پیج نمبر 495 پٮ۪ٹھ، ٹالر گوٚو زیوٗٹھ، واریاہ زیوٗٹھ، شارٹر گوٚو ژھوٚٹ. یہِ گوٚو ٹالر، یہِ گوٚو شارٹر، یہِ گوٚو زیوٗٹھ ٹالر، یہِ گوٚو شارٹر. ٹِک دَ ٹالر، ٹالرس دِمو ٹِک، ییٚتہِ چھِ زیوٗٹھ یہِ، ییٚتہِ چھِ زیوٗٹھ یہِ بوٚڑ. شارٹرس دِمو یہِ ٹِک، ییٚتہِ چھِ یاد دیُن ٹِک، ییٚتہِ چھِ یاد دیُن ٹِک. وۄنۍ کوٗتاہ آسان چھِ، وۄنۍ کوٗتاہ آسان چھِ. شاباش. پگہہ پَرو اَمہِ برونٛہہ کُن اِنشاء اللہ. یِم پیج 3 کٔرِو تُہۍ سالو، یعنی 93 پٮ۪ٹھ پوٚر اَسہِ 95 تانۍ. چلو بِہِو رۄبَس حوالہٕ.